السلام علیکم my YouTube family, امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب ضرور کرنا اور ویڈیو کو اینڈ تک دیکھنا۔ آج ہم لوگ جائیں گے زمین پہ۔ آپ ویڈیو میں بنے رہیں۔ یپٲرۍ کَڑو أسۍ یہِ مرژٕوانٛگن کُل۔ یپٲرۍ لٲگۍ اَسہِ یِمن ڈوٗرِس منٛز، وۄنۍ دِمو أسۍ یِمن سَگ۔ وُنہِ چھِ یَتھ لاگٕنۍ۔ یہِ تہِ گوٚو کمپلیٖٹ۔ اسی کے ساتھ دیکھ سکتے ہیں آپ شام کا ویو، ماشاءاللہ بہت ہی اچھا ہے۔ وۄنۍ نیرو أسۍ گرٕ۔ گۄڈٕ کَرو أسۍ ییٚتٮ۪ن یہِ کھۄر صاف آبہٕ سۭتۍ۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پنُن فیٖڈبیک۔